کرامن ہٕنٛز۔ ییٚلہِ کیٛاہ کوٚرُن حٲصِل؟ علمِ دیٖن۔ کیٛاہ کوٚرُن حٲصِل؟ علمِ دیٖن۔ ابو ذر غفاری فرماوان رضی اللہ تعالیٰ عنہ، مےٚ بوٗز پننیو کنو، فرماوان ٲسۍ جناب محمد عربی۔ صلی اللہ علیہ وسلم۔ بیٚیہِ ٲسۍ مےٚ فرماوان، اے ابو ذر، چون صبحٕکۍ وقتہٕ وۄتھُن اللہ تعالیٰ سٕنٛدِ کلام منٛز، اللہ تعالیٰ سٕنٛدِ یۄس کتاب اللہ چھِ، امہِ منٛز علمُک اکھ باب حٲصِل کرُن چھُ ہتو رکعتو نفلو کھۄتہٕ زیادٕ بہتر۔ سبحان اللہ، سبحان اللہ۔ اے ابو ذر غفاری بوز، اگر ژٕ صُبحن وۄتھکھ، کلام اللہ کہِ علمہٕ منٛز اکھ باب حٲصِل کرکھ، ادٕ زن ژٕ تتھ پٮ۪ٹھ عمل پیرا گژھکھ نا، توتہِ کری نہٕ پروردگار عالمین تتھ اجرس منٛز کمی کینٛہہ۔ سبحان اللہ۔ اب دیکھو، جس نے قرآن کی تلاوت کی، عمل پیرا بھی نہیں ہوا، اسے بھی رب کعبہ درجوں سے نوازتا ہے، اسے بھی رب کعبہ ثواب عطا کرتا ہے۔ اب جو قرآن کی تلاوت کرے، قرآن کی تلاوت کر کے ترجمہ پڑھے، ترجمہ پڑھ کے انٹرپریٹیشن پڑھے، ان کی تفاسیر پڑھے، پھر اس میں منہمک ہو جائے، پھر اس میں غرق ہو جائے، اس طرح سے تلاوت کرے جس طرح رب کعبہ فرماتا ہے، جب تم قرآن پڑھتے ہو، افلا یتدبرون القرآن علی قلوب اقفالها، یا تُہنٛدٮ۪ن دلن چھُوا قلف؟ جب تم قرآن پڑھو تو تم تدبر سے قرآن پڑھو۔ یہ حال ہے اس کا جس نے صرف تلاوت کی، اسے بھی محروم نہیں کیا گیا۔ اب جو اس پر عمل پیرا ہوگا، اس کے درجے کتنے بلند ہوں گے۔ سبحان اللہ۔ میرے نبی فرماتے ہیں صلی اللہ علیہ وسلم، من تعلم بابا من العلم لیعلم الناس اوتی ثواب 70 صدیقا۔ ییٚمۍ علم حٲصِل کوٚر، کمہِ موٗجوٗب؟ بہٕ ہیٚچھناو باقین لُکن، بہٕ ہیٚچھناو۔ امہِ موٗجوٗب نہٕ سٹیجن پٮ۪ٹھ تُل لڑٲے، امہِ موٗجوٗب نہٕ ممبرس پٮ۪ٹھ تُل لڑٲے، امہِ موٗجوٗب نہٕ علماء کرام کرکھ ڈِوایڈ، امہِ موٗجوٗب نہٕ گامن منٛز ترٛاو فتنہٕ، نہ، لیعلم الناس، تاکہ لوگوں کو یہ علم سکھاؤں۔ اوتی ثواب 70 صدیقا، اسے 70 صدیقوں کا ثواب عطا کیا جائے۔ میرے نبی فرماتے ہیں صلی اللہ علیہ وسلم، من جلس عند العالم ساعتين او اکل معه لقمتين او سمع منه كلمتين او مشى معه خطوتين آتاه الله تعالى جنتين كل جنة مثل الدنيا مرتين۔ سبحان اللہ، سبحان اللہ۔ یُس عٲلمس، من جلس عند العالم، یُس عٲلمس سۭتۍ بیوٗٹھ 2 ساعتن، کٔژن؟ نہ، سٲری دِیِو جواب، کٔژن ساعتن؟ 2 گڑٮ۪ن یُس بیوٗٹھ عٲلمس نِش، او اکل معه لقمتين، یا کھیٚیِن تٔمِس سۭتۍ زٕ مِنٛڈ، سبحان اللہ، کیٛاہ کھیٚیِن تٔمِس سۭتۍ؟ او سمع منه كلمتين، یا بوٗزِن عٲلمہٕ سٕنٛز زبٲنۍ زٕ کلمہٕ، زٕ کتھٕ بوزن، او مشى معه خطوتين، یا پوٚک تٔمِس پتہٕ پتہٕ زٕ قدم، سبحان اللہ۔ تٔمِس کیٛاہ چھُ دِوان پروردگار؟ دپان، آتاه الله تعالى جنتين، رب العالمین چھُ زٕ جنت کران عطا۔ کٔژ جنت؟ مثل الدنيا مرتين۔ امہِ منٛز چھُ ہر کانٛہہ جنت آسان، دُنیا چھُنہ امیُک ڈبل، یعنی دُنیہٕکۍ زٕ حصہٕ اکھ جنت آسان۔ أمِس چھُ رب یِتھی یِتھی زٕ جنت کران عطا۔ غور کٔرِو نا، جب علماء کرام کی بات سننے والے کو یہ انعام ہے، جب علماء کرام کے ساتھ کھانے والے کو یہ انعام ہے، جب علماء کرام کے ساتھ چلنے والے کو یہ انعام ہے، تو مجھے بتا دو علماء کے درجوں کا عالم کیا ہوگا؟ سبحان اللہ۔ تِم چھِنہٕ تِم عٲلِم آسان کینٛہہ یِم نعوذ باللہ من ذالک ممبرن پٮ۪ٹھ گستٲخی رسول کرن صلی اللہ۔ تِم چھِنہٕ تِم عٲلِم کینٛہہ یِم نعوذ باللہ من ذالک امتس تفرقات ترٛاون۔ نہ، امہِ سۭتۍ چھِ مراد علماء ربانی۔ کٕم؟ جو سٹیجوں پہ آ کر اللہ کی معرفت کے جام لوگوں کو پلاتے ہیں، جو ہر ہر جلسے میں عشق رسول کی بات کرتے ہیں، جو ہر جلسے میں اولیاء کے مشن کی آبیاری کرنے کے لیے تیار رہتے ہیں، تِمے چھِ عٲلِم یِمن متعلق پانہٕ تعریف کٔر جناب محمد عربی۔ کیا میرے نبی نے فرمایا صلی اللہ علیہ وسلم، شاہ ولایت علی مرتضیٰ کرم اللہ تعالیٰ وجہہ روایت کرن، فرماون نبی پاکو فرمو، بڑ ؤنِو صلی اللہ۔ کیا فرمایا؟ حضور فرمو، مےٚ پرُژھ جبریل امینس علیہ الصلوۃ، اے جبریل، مےٚ ونکھ نا علماء کرامن ہُنٛد درجہٕ کوٗتاہ بلند چھُ، علماء ہٕنٛز شان کیٛاہ چھِ؟ فرماون جبریل امینن کوٚر عرض، یا رسول اللہ، نہیں، محبت سے، یا رسول اللہ۔ علماء کرام کم چھِ؟ علماء کرامن ہٕنٛز شان چھِ یہِ، تِم چھِ اُمتٕکۍ ژٲنٛگۍ دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز۔ سبحان اللہ۔ مرحبا، تِم چھِ اُمتٕکۍ۔ اور بشارت تہٕ خوشخبری تٔمِس، ییٚمۍ علماء کرامن ہٕنٛز شان پرٛزنٲو، ہلاکت تہٕ بربٲدی تٔمِس، ییٚمۍ نہٕ علماء کرامن ہٕنٛز شان پرٛزنٲو کینٛہہ، اور تِمن کوٚرُن لعن طعن، اور تِمن ہٕنٛز بُرٲیی کٔرٕن بیان، سُہ گوٚو برباد۔ یہِ کٔمۍ کوٚر بیان؟ حضرت جبریل علیہ الصلوۃ والسلام۔ حضور فرموو علیہ الصلوۃ والسلام، فضل العالم علی العابد کفضل القمر لیلۃ البدر علی سائر الکواکب۔ عٲلمہٕ سٕنٛز فضیلت چھِ عٲبدس پٮ۪ٹھ۔ کٔمِس پٮ۪ٹھ؟ نہ، نہ، اَسہِ پٮ۪ٹھ نہٕ کینٛہہ، جٲہلس پٮ۪ٹھ نہٕ کینٛہہ، عام انسانن پٮ۪ٹھ نہٕ کینٛہہ۔ فضل العالم علی الناس نہٕ کینٛہہ، عٲبدس، عٲبد دٔپِتھ تتھ تہجد گزارس پٮ۪ٹھ، عٲبد دٔپِتھ تتھ اللہ تعالیٰ سٕنٛدِس ذِکرس منٛز محو روزن وٲلِس پٮ۪ٹھ، عٲبد دٔپِتھ تتھ قرآنٕچ تلاوت کرن وٲلِس پٮ۪ٹھ کۭژاہ چھس فضیلت۔ میرے نبی نے فرمایا، کُس؟ تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ سُہ عٲبد ییٚلہِ رٲژ ہُنٛد انہِ گوٚٹ چھُ یِوان، یہِ چھُ بستر ترٛاوان، پنٕنۍ کروٹ چھُ خوابگاہ نِش الگ کران، رب العالمینس برونٛٹھ کَنہِ چھُ ودان تہٕ رِوان اور راتس چھُ عبادتس منٛز آسان۔ میون ٹوٹھ نبی فرماوان، یِم علماء ربانی آسن، یِم حقٕچ ترجمٲنی کرن وٲلۍ آسن، تٔمِس عٲبدس پٮ۪ٹھ چھِ أمِس کۭژاہ فضیلت، یِتھ پٲٹھۍ 14مِس چاندس تارکن پٮ۪ٹھ چھِ فضیلت۔ سبحان اللہ، سبحان اللہ، کیا بات۔ 14مِس چاندس۔ وۄنۍ وَن تہٕ یِمن عٲبدن پٮ۪ٹھ چھِ أمِس یِژھ فضیلت تہٕ لُکن ہٕنٛدۍ پٮ۪ٹھ کۭژاہ فضیلت آسہِ؟ اور سوچنے کی بات ہے۔ حضرت ابو امامہ باہلی فرماوان رضی اللہ تعالیٰ عنہ، حضور فرموو علیہ الصلوۃ والسلام، فضل العلماء، فضل العالم علی العابد کفضل ادناکم۔ دپان عٲلمہٕ سٕنٛز فضیلت چھِ عٲبدس پٮ۪ٹھ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ میٲنۍ فضیلت چھِ تۄہہِ منٛز أکِس ادناس پٮ۪ٹھ۔ سبحان اللہ۔ تۄہہِ منٛز أکِس ادناس پٮ۪ٹھ یِتھ پٲٹھۍ نبی سٕنٛز فضیلت چھےٚ، یِتھے پٲٹھۍ چھِ فضیلت کٔمۍ سٕنٛز؟ علماء کرامن ہٕنٛز عٲبدن پٮ۪ٹھ۔ اور اکھ حدیث پاک کر بہٕ بیان، بہٕ کرٕ أتھۍ سۭتۍ اختتام۔ فرماوان رسول رحمت صلی اللہ، قیامتُک میدان آسہِ، کیٛاہ آسہِ؟ نفسی نفسی آسن، سٲری آسن نفسی نفسی کران، لیکن ژور خوش نصیب آسن قیامتس منٛز، جو بغیر عذاب کے، بغیر حساب کے جنت کی طرف لائے جائیں گے۔ ییٚلہِ تِم جنت کٮ۪ن دروازن پٮ۪ٹھ یِن واتناونہٕ، یِمو منٛز آسہِ گۄڈٕنیُک عالم دین۔ سبحان اللہ۔ نہ سٲری ؤنِو کُس آسہِ؟ عالم دین آسہِ۔ سُہ عالم نہٕ کینٛہہ، عالم دٔپِتھ گوٚو یُس رۄبس کھوژِ، عالم دٔپِتھ گوٚو ییٚمہِ رۄبُن عرفان حٲصِل گژھِ، عالم دٔپِتھ گوٚو عاشقِ رسول۔ شاہ ولایت آسا پرنہٕ، وننہٕ حضرت عالم کُس چھُ؟ دپان عالم گوٚو سُہ یتھ رۄب فرماوان، انما یخشی اللہ من عبادہ العلماء۔ لُکو منٛز چھُ خۄدایس تِمے ڈران یِم عٲلِم آسن۔ ییٚلہِ نہٕ عٲلِم آسہِ تٔمِس خوفِ خۄداے اوس، ییٚلہِ نہٕ عٲلِم آسہِ عشقِ رسوٗلٕے اوسُس، سُہ کیُتھ عٲلِم چھُ؟ لیکن اگر أمِس منٛز عشقِ رسول اوس، عشقِ خۄداے اوس، اللہ کی وحدانیت کا جام لوگوں کو پلاتا ہو، اس کے متعلق میرے نبی نے فرمایا صلی اللہ، قیامتس منٛز ییٚلہِ یِم بغیر حسابہٕ یِن اننہٕ، ژور نفر، گۄڈٕنیُک آسہِ یِمن منٛز عالم دین، سبحان اللہ، پہلا کون ہوگا؟ دوٚیِم آسہِ یِمن منٛز شہیٖد، کُس آسہِ؟ ترٛیٚیِم آسہِ یِمن منٛز حاجی صٲب، کُس آسہِ؟ ژوٗرِم آسہِ یِمن منٛز سخی، یُس سخاوت کران چھُ، یُس دارالعلومن آبیٲری کران چھُ، یُس مسجد پاکن آباد کران چھُ۔ فرماوان، یِم ییٚلہِ جنت کٮ۪ن دروازن پٮ۪ٹھ یِن واتناونہٕ، ییٚلہِ یِم جنت کٮ۪ن دروازن پٮ۪ٹھ یِن، نہ جواب دو کوٚت یِن واتناونہٕ؟ جنت کٮ۪ن دروازن۔ اکھ دپہِ بہٕ یژھ تام جنتس، بیٛاکھ دپہِ بہٕ یژھ جنتس، بیٛاکھ دپہِ بہٕ یژھ جنتس۔ میرے نبی نے فرمایا، رب العالمین سوزِ حضرت جبریل علیہ الصلوۃ، اے جبریل، جاؤ ان کا فیصلہ کرو۔ گۄڈٕنِکہِ لٹہِ وَنہِ جبریل علیہ الصلوۃ والسلامس، اے شہیٖد، ژٕ ونکھ نا ژٕ کیازِ چھُکھ یژھان گۄڈٕنیتھ جنتس گژھُن؟ شہیٖد کرِ عرض، حضرت، بہٕ چھُس امہِ موٗجوٗب یژھان جنتس گژھُن، مےٚ دیُت پروردگار عالمینن تیوٗتاہ شہادتُک اجر، شہادتُک درجہٕ، اور میں جنتی ہو گیا، لہذا بہٕ چھُس یژھان جنتس گژھُن۔ دوٚپنس، پتہ چھُ یا ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ دپان، مےٚ چھُ زُو اوسُم، یہِ دیُتُم در راہِ حضرت اللہ، جان دے دی ہوئی اسی کی تھی، حق تو یہ ہے کہ حق ادا نہ ہوا۔ میں نے رب کے بارگاہ میں جان جان آفریں کے حوالے کر دی۔ دوٚپنس، ژٕ ونکھ نا، امیُک اجر کتہِ پریاتھ ژےٚ؟ یہِ کٔمۍ ونیاوُے ژےٚ شہیدس چھُ یوٗتاہ اجر دِوان حضرت اللہ؟ دپس، اے جبریل علیہ الصلوۃ والسلام، امی عٲلمن ونیاو مےٚ شہادتس چھُ یوٗتاہ درجہٕ، امی عٲلمن ونیاو مےٚ شہیدس چھُ پروردگار عالمین یوٗتاہ درجہٕ کران عطا۔ اللہ، اللہ۔ امہِ پتہٕ دپہِ حٲج صٲبس، حٲج صٲبس، ژٕ کیازِ ونان بہٕ گژھٕ جنتس؟ ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ دپس، رۄبا، عیال ترٛووُم، گرٕ بار ترٛووُم، شُرۍ بٲژ ترٛٲیِم، سورُے جایداد ترٛووُم، ییٚتہِ پٮ۪ٹھ گوٚوس مدینۃ المنورہ، تتہِ پٮ۪ٹھ گوٚوس مکۃ المکرمہ، پوٚرُم لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک۔ یہِ پوٚرُم تتہِ، طواف تہِ کٔرِم، قربٲنی تہِ کٔرٕم، سورُے کینٛہہ کوٚرُم، ولا رفث ولا فسوق، نہ کٔرٕم گالی گلوچ، نہ کٔرٕم بدکلٲمی۔ ییٚلہِ واپس آس، میں نے میرے نبی کے حدیث سنی ہے۔ ییٚلہِ واپس حٲج صٲب یِوان، زن چھُ تیُتھُے بنان، یِتھ پٲٹھۍ یہِ ماجہِ زٮ۪وُن معصوم گۄنہو نِش آسان۔ دوٚپنس، حٲج صٲبس ذرا ونکھ نا، ژےٚ کتہِ بوزایتھ یہِ فضیلت؟ دوٚپنس، اے پروردگار سٕنٛدِ ٹاٹھہِ جبریل علیہ الصلوۃ والسلام، مےٚ ونیاے حجٕچ فضیلت یِم عٲلمن۔ سبحان۔ تمہِ پتہٕ یی اننہٕ سخی، سخی ونکھ نا، ژٕ کیازِ چھُکھ یژھان جنتس گژھُن ساروی کھۄتہٕ برونٛٹھ؟ دپس، اے جبریل علیہ الصلوۃ والسلام، امہِ موٗجوٗب چھُس بہٕ یژھان گژھُن، بہٕ اوسُس سخاوت کران، لیکن اس لیے نہیں میرے نام کا چرچا ہو، اس لیے نہیں کہ میں کسی جلسے میں پن ڈال دوں اور وہاں کے جلسے کے لوگ کہیں اس نے اتنی سخاوت کر دی۔ نہیں، میں جب سخاوت کرتا تھا تو اللہ کی رضا کے لیے کرتا تھا، میں جب لوگوں کو دیتا تھا تو اللہ کی رضا کے لیے دیتا تھا۔ میون اکُے گول اوس، میون اکُے مقصد اوس رضائے حضرت اللہ۔ اللہ، اللہ، سورُے دیُتُم رۄب سٕنٛز وتہِ منٛز، لہذا میں پہلے جانا چاہتا ہوں۔ دپس، ونکھ نہ، ژےٚ کتہِ بوٗزتھ یہِ فضیلت؟ دپس، مےٚ تہِ بوزاے أمِس عٲلمہٕ سٕنٛز زبٲنۍ یہِ فضیلت۔ سبحان اللہ۔ اللہ، اللہ، اللہ۔ امہِ پتہٕ دپہِ ترٛٮ۪شوٕنی جبریل علیہ الصلوۃ والسلام، حٲج صٲبا ژٕ تہِ بوز، شہیدا ژٕ تہِ بوز، اے سخیا ژٕ تہِ بوز۔ مےٚ باسان تُہۍ چھِو نہ وۄنۍ سٲری عٲلمہٕ سٕنٛدۍ شاگرد۔ سبحان اللہ۔ مرحبا، کٕہٕنۍ شاگرد؟ عٲلِم چھُو استاد، تُہۍ چھِو شاگرد۔ استاد سُنٛد کینٛہہ ادب تھٲیِو ملحوظ، وۄنۍ کُس گژھِ برونٛٹھ جنتس؟ سبحان اللہ۔ کُس گژھِ؟ توٚتام گژھِ عٲلِم کھڑا، دپس، اے جبریل علیہ الصلوۃ والسلام، بہٕ بنہٕ ہا نہٕ عٲلِم کینٛہہ تہِ، اگر نہٕ یہِ سخاوت کرن وول مےٚ مدد کرِ ہے۔ سبحان۔ بہٕ بنہٕ ہا نہٕ حٲفظ کینٛہہ، اگر نہٕ یہِ سخاوت کرن وول اتھ مدرسس مدد کرِ ہے۔ ہاں، ہاں، عٲلِم چھُ قرآن پران، عٲلِم چھُ بخاری پران، عٲلِم چھُ مسلم پران، عٲلِم چھُ ترمذی پران، لیکن تٔمِس چھُنہٕ پتہ آسان یہِ اوٹ کتہِ چھُ یِوان، یہِ توٚمُل کُس چھُ دِوان، یہِ دال کُس چھُ دِوان، یہِ چاے کُس چھُ دِوان۔ کانٛہہ چھُ پننِس دُکانس پٮ۪ٹھ آسان بِہِتھ، نمازیں بھی پڑھتا ہے، عشق رسول بھی رکھتا ہے، لیکن نہ چھُ وعظٕے پران، نہ چھُ تبلیغٕے کران، نہ چھُ بدل کینٛہہ کران۔ بس سُہ چھُ کھٔتۍ پٲٹھۍ أمِس مدرس کِس مہتممس دِوان، یوٗتاہ أمِس حُب چھُ آسان۔ اللہ، اللہ، یہِ چھُ دال انان، یہِ چھُ توٚمُل انان، یہِ چھُ چاے انان، یہِ چھُ نوٗن انان، یہِ چھُ وازس دِوان، یِم چھِ رنان، بچہٕ چھِ کھٮ۪وان، یِم چھِ سبق پران۔ کوئی حافظ کلام اللہ بنتا ہے، کوئی عالم دین بنتا ہے، کوئی فاضل بنتا ہے، لیکن ان کو پتہ نہیں ہوتا ہے دینے والا کون ہے۔ عالم قیامت کے میدان میں عرض کرے گا، رب کعبہ، میں پہلے جنت میں نہیں جاؤں گا، سب سے پہلے جنت میں یہ سخی جائے گا۔ اوے فرماوان حسن بصری رضی اللہ تعالیٰ عنہ، اے نوجوانا، بوز، بوز نوجوانا، اگر ژٕ یژھکھ تہٕ عٲلِم بٔنۍ زِ، کیٛاہ بٔنۍ زِ؟ نہ سٲری ؤنِو کیٛاہ بٔنۍ زِ؟ نہ بولو کیا بنو گے؟ اگر نہٕ وۄنۍ عٲلِم بنیوکھ، توتہِ بٔنۍ زِ متعلم۔ کیٛاہ بنکھ؟ یعنی شاگرد بٔنۍ زِ۔ کٲنٛسہِ عٲلمہٕ سٕنٛدٮ۪ن قدمن تل یی زِ، کٲنٛسہِ عٲلمہٕ سٕنٛدٮ۪ن اتھن منٛز دِژ اتھٕ۔ کسی عالم کے سامنے زانوِ تلمیذ ہونا۔ پھر کیا؟ دپان ترٛیٚیُن اگر بنُن چھُے، اگر نہٕ عٲلِم تہِ بنیوکھ، اگر نہٕ وۄنۍ متعلم تہِ بنیوکھ، توتہِ بٔنۍ زِ عٲلمن ہٕنٛز مجلس منٛز بیٚہوان وول۔ سٲری ؤنِو عٲلمن ہٕنٛز مجلس منٛز۔ اگر وۄنۍ ژوٗرِم بننٕچ کوٗشش کرکھ، تیٚلہِ گژھکھ ہلاک۔ کیٛاہ گژھکھ؟ کیٛازِ علم چھُنہ، مجالس الابرارس منٛز چھُ آمُت، علمس چھِ ترٛےٚ لفظ۔ کٔژ؟ نہ بولو نا، میں اختتام کروں۔ کٔژ لفظ؟ اکھ گوٚو، العلم ثلاثة احرف۔ علم چھُ ترٛیٚیو حرفو سۭتۍ، عین و لام و میم۔ گۄڈٕنیُک حرف عین، کیٛاہ چھُ؟ دوٚیِم حرف، نہ سٲری ؤنِو کیٛاہ؟ ترٛیٚیِم حرف میم۔ دپان عین چھُ مشتق، کمہِ منٛز چھُ عین درٛامُت؟ دپان عین چھُ علیین منٛز درٛامُت۔ کمہِ منٛز؟ دپان لام چھُ لطفہٕ منٛز درٛامُت۔ میم۔ دپان میٖم چھُ مُلکہٕ منٛز درٛامُت۔ ییٚلہِ عٲلِم علم حٲصِل کران چھُس، یہِ علمُک عین چھُس تیٖژاہ بُلندی کران عطا، اسے اعلیٰ علیین تک پہنچاتا ہے۔ اللہ اللہ، ادٕ ییٚلہِ یہِ میٖم، یہِ کیٛاہ چھُس کران عطا؟ دپان میٖم چھُس مخلوٗقس پٮ۪ٹھ مہربٲنی کرن وول بناوان۔ کیٛاہ؟ تاں چھُ لام، لام چھُس لطف تہٕ کرمہٕ وول بناوان۔ یہ لطف والا بنتا ہے، یہ کرم والا بنتا ہے، اس میں عاجزی آتی ہے، اس میں انکساری آتی ہے، جب علم سے لبریز ہوتا ہے۔ ترٛیٚیِم چھُس میٖم، دپان یہِ چھُ مخلوٗقُک بادشاہ بنان۔ کیٛاہ؟ پتہٕ اگر پرٛتھوی راج سٕنٛز تہِ حکوٗمت چھِ آسان، دِلن پٮ۪ٹھ چھُ بادشاہی خواجہ معین الدین چشتی کران۔ پتہٕ اگر کشتواڑ کِس أمِس مہاراج سٕنٛز حکوٗمت چھِ آسان، لیکن سانٮ۪ن دِلن پٮ۪ٹھ چھُ بادشاہی شاہ فرید الدین بغدادی کران۔ اگر بادشاہی کٲنٛسہِ ہٕنٛز تہِ آسہِ ظٲہری، سانٮ۪ن دِلن منٛز چھُ علماء کرام بٔسِتھ آسان۔ سبحان اللہ۔ پروردگار، ٹائم چھُنہٕ سٮ۪ٹھاہ، کم اوس ٹائم، لیکن اس مختصر ٹائم میں اللہ تبارک و تعالیٰ دِیِن اَسہِ علماء کرامن ہُنٛد عزت کرنُک توفیق۔ پروردگار عالمین کٔرِن اَسہِ علماء کرام ہُنٛد قدر شناس بنٲوِن۔ اور اللہ تبارک و تعالیٰ سے دعا ہے کہ ہماری اس رونق بھری پر وقار مجلس کو اپنے دربار عالی میں قبول اور منظور فرمائے۔